اللہ تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان، ییٚمۍ اللہ تعالیٰ اَسہِ وٕنکیٚنَس جمعہٕچ نماز ادا کرنہٕ خٲطرٕ یَتھ مسجد پاکَس منٛز جمع گژھنُک توفیق عنایت کوٚر۔ دیٖن چھُ اللہ تعالیٰ سٕنٛز ساروی کھۄتہٕ بٔڑ نعمت۔ یُس دیٖن آسہِ قدمس قدمس پٮ۪ٹھ مکمل رہبری تہٕ رہنمٲیی کران چھُ۔ دراصل چھُ دُنیا دار الفنا اور دار الغرور، دھوکٕچ اکھ جاے اکھ۔ ٲخرت چھِ دار الجزا، دار البقا و دار السرور۔ اَمہِ کِنۍ چھُ یُس اَسہِ دُنیاہَس منٛز یُس زندگی أسۍ گُزاران چھِ، کَس کۭژاہ زندگی چھِ اللہ تعالیٰ ہَن مُقدرَس منٛز تھوٚومُت، کٲنٛسہِ چھُنہٕ پَے۔ توے آو عقل مند تہٕ دانا انسان تٔمسٕے وننہٕ، یُس فکر کرِ، یُس پننہِ پانُک محاسبہ روزِ کران اور یِہوٚے سمجھِ، یُس تہِ لمحہٕ أمِس زندگی منٛز میلہِ، یُس تہِ ٹایم أمِس زندگی منٛز میلان چھُ، اَتھ چھُ یہِ سمجھان پننہِ زندگی ہُنٛد ٲخری ٹایم۔ اگر انسانن یہِ سمجھ اور موت سمجھُن پرٛٮ۪تھ کُنہِ چیٖز نِش نزدیٖک اکھ شے اکھ، اُمید چھِ کہِ أمِس انسانس گژھِ اصلاح، یہِ کرِ پنُن پان درست اور یہِ نِبھایہِ تِم ذمہ دٲری، یِم ذمہ دٲری أمِس اللہ تعالیٰ ہن أمِس پٮ۪ٹھ ترٛایمٕژ چھِ۔ نتہٕ چھُ انسان، پٔتمہِ جمعہ تہِ اوس بہٕ عرض کران، شیطان چھُ ڈالان روزان، شیطان چھُ بہکاوان روزان۔ اور پانہٕ یُس انسان سٕنٛدِس وجوٗدس منٛز اکھ چیٖز اکھ چھُ نفس، یہِ نفس چھُنہٕ أمِس دِوان بالکل تہِ پنٕنۍ اصلاح کرنہٕ کینٛہہ، پنُن پان درست کرنہٕ کینٛہہ۔ شیطان تہِ چھُس یِہوٚے سمجھاوان، ول أزکہِ پٮ۪ٹھ نہٕ کینٛہہ، پگہٕکۍ پٮ۪ٹھ کرکھ ژٕ پنُن پان ٹھیٖک۔ پگہٕکۍ پٮ۪ٹھ کرکھ ژٕ عباداتن ہٕنٛز پابندی، پنٕنۍ معاملات کرکھ ٹھیٖک، پننہِ زندگی ہٕنٛز درستگی کرکھ، پگہٕکۍ پٮ۪ٹھ کرکھ ژٕ یہِ عمل شروع۔ اور ییٚلہِ پتہٕ پگہُک دۄہ واتان چھُ، تَمہِ دۄہ چھُس وَنان پتہٕ، وَلہٕ بیٚکہِ دۄہ کر، ییٚمہِ رٮ۪تہٕ نہٕ کینٛہہ، بیٚکہِ رٮ۪تہٕ پٮ۪ٹھ کر۔ اور کُنہِ ساتہٕ چھُ یہِ سمجھاوان، وۄنۍ چھُکھ ژٕ جوان، وۄنۍ چھُکھ ژٕ لۄکُٹ، لۄکچار چھِ آسان مستی خٲطرٕ، پننہِ خوشی پوٗرٕ کرنہٕ خٲطرٕ، پننہِ مرضی مُطابق زندگی گُزارنہٕ خٲطرٕ۔ پتہٕ چھِ بُڑھاپس منٛز بہرحال عبادت کرنی، بُڑھاپس منٛز چھِ پتہٕ اللہ تعالیٰ ہس کُن رجوع کرنی، تَمہِ ساتہٕ کرکھ پتہٕ توبہٕ۔ گوٚو شیطان چھُ انسانن نِش الگ الگ روٗپس منٛز یِوان، الگ الگ اندازس منٛز پنٕنۍ یہِ پٔٹ پران تہٕ بہکاونٕچ کوٗشش کران۔ یُس اللہ تعالیٰ فرماوان، "إن الشيطان لكم عدو فاتخذوه عدوا"، شیطان چھُ تُہُنٛد کھُلہٕ اکھ دُشمن اکھ، مگر تُہۍ تہِ سمجھون سُہ پنُن دُشمن۔ یعنی کہِ یُس یہِ کتھ ونان چھِ، یہِ چھِ اَسہِ بڑٕ ٹٲٹھ لگان۔ اتھ مدِ مقابل یُس اَسہِ دیٖن کتھ ونان چھُ، قرآن یُس کتھ سمجھاوان چھُ، جناب رسول کریم صلی اللہ علیہ وسلم سُنت، یِہُنٛد طریٖقہٕ یُس ضٲبطہٕ اَسہِ سمجھاوان چھُ، تتھ چھُ اَسہِ باسان زیرا آیہِ اَسہِ پٮ۪ٹھ پابندی لگ۔ مگر اصل چیٖز چھُ، یہِ چھُ دیٖنِ رحمت، اللہ تعالیٰ سٕنٛز ساروی کھۄتہٕ بٔڑ نعمت سانہِ خٲطرٕ۔ یِہوٚے دیٖن چھُ اَسہِ سمجھاوان، تُہۍ او دُنیاہَس منٛز پٲدٕ کرنہٕ، اللہ تعالیٰ ہن کوٚر تُہنٛدٮ۪ن یِم تہِ تُہنٛدۍ ضروٗریات چھِ، تِہُنٛد مُکمل انتظام کوٚر اللہ تعالیٰ۔ اور تُہۍ کٔرنو اللہ تعالیٰ ہن پننہِ بندگی خٲطرٕ پٲدٕ۔ اور اتھ منٛز بنٲونو تُہۍ ذمہ دار، تۄہہِ کِتھ کٔنۍ چھُو خۄداے سٕنٛز بندگی کرٕنۍ۔ اتھ منٛز چھُو تۄہہِ پننہِ پانے ذمہ دٲری تہِ اور بیٚیہِ یِم تۄہہِ ماتحت آسنو، تِہنٛز ذمہ دٲری تہِ چھِ۔ اور یتھ حدیث پاکس منٛز فرمو جناب رسول کریم صلی اللہ علیہ وسلم، فرمو، "كلكم راع۔" اجن روایتن منٛز چھِ "ألا كلكم راع"، الا لفظ۔ وارٕ بوٗزِو یہِ کتھ، متنبہ کرنہٕ خٲطرٕ، خبردار کرنہٕ خٲطرٕ اور کتھِ ہٕنٛز اہمیت سمجھاونہٕ خٲطرٕ چھِ یہِ لفظ یِوان اننہٕ، الا، خبردار گٔژھِو، وارٕ بوٗزِو یہِ کتھ، متنبہ گٔژھِو، سنجیدگی سۭتۍ کٔرِو اتھ کتھِ پٮ۪ٹھ غور و فکر اور یہِ کتھ تھٲیِو پوٗرٕ پٲٹھۍ یاد، اتھ پٮ۪ٹھ کٔرۍزیو زندگی منٛز عمل۔ حدیث پاک چھِ لۄکُٹ مگر انتہٲئی جامع حدیث۔ اگر انسان اتھ حدیثس پٮ۪ٹھ عملاً پنٕنۍ زندگی، پرٛٮ۪تھ کانٛہہ انسان امہِ حدیث مطابق زندگی گزارنٕچ کوٗشش کرِ، انشاءاللہ گژھِ پگاہ دُنیاہس منٛز تہِ میلہِ کامیٲبی اور ٲخرتس منٛز تہِ گژھِ سُرخ رویی حٲصِل۔ جناب رسول کریم صلی اللہ علیہ وسلم فرمو، "كلكم راع"، تۄہہِ منٛز چھِ پرٛٮ۪تھ کانٛہہ نگران، نگہبان، ذمہ دار۔ کانٛہہ ونہِ مےٚ چھِنہٕ کانٛہہ ذمہ دٲری کینٛہہ، کانٛہہ انسان ہیٚکہِ نہٕ ییٚتہِ ؤنِتھ۔ البتہ ییٖژ ہن ہیٚکہِ ٲسِتھ، کٲنٛسہِ آسہِ کم ذمہ دٲری، کٲنٛسہِ آسہِ زیادٕ۔ کٲنٛسہِ ہُنٛد ذمہ دٲری ہُنٛد دٲیرٕ چھُ لۄکُٹ اور کٲنٛسہِ ہُنٛد چھُ واریاہ بوٚڑ۔ اور یس ییٖژاہ ذمہ دٲری ترٛاونہٕ چھِ آمٕژ، تس یی پگاہ اتھ بارس منٛز پرٛژھنہٕ۔ یِمن لُکن ہٕنٛز ذمہ دٲری آیس، یِمن چیٖزن ہٕنٛز ذمہ دٲری تٔمِس پٮ۪ٹھ آیہِ ترٛاونہٕ، تِمن چیٖزن متعلق تہِ یی أمِس پرٛژھنہٕ اور تِمن افرادن متعلق تہِ ییٖس پرٛژھنہٕ۔ صرف تٔمِس گژھِ نہٕ پننِس ذات سۭتۍ متعلق سوال، کیازِ بسا اوقات چھِ انسانس پننہِ جایہِ غلط فہمی روزان، دپان، "ول بہٕ چھُس نماز پران، بہٕ کرٕ پوٚز وننٕچ تہِ کوٗشش، بہٕ کرٕ پنٕنۍ معاملات تہِ ٹھیٖک، بہٕ کرٕ حلال کھٮ۪نٕچ کوٗشش اور پننہِ زندگی ہٕنٛز اصلاح کرٕ بہٕ، بہٕ کرٕ پنُن پان ٹھیٖک۔ امہِ سۭتۍ گژھٕ بہٕ پگاہ بری خداے سٕنٛدِس دربارس منٛز۔ بہٕ دِمہٕ پننِس بارس منٛز سوالن ہُنٛد جواب۔ یِم تہِ مےٚ سوال یِن پرٛژھنہٕ، تِمن سوالن ہُنٛد جواب دِمہٕ۔" احادیث مبارکہ منٛز بیان چھُ آمُت کرنہٕ، قبرِ منٛز تہِ گژھن سوال اور روزِ محشرس منٛز تہِ گژھن سوال۔ مگر یتھ حدیث پاکس منٛز فرمو جناب رسول کریم صلی اللہ علیہ وسلم، یا قرآن کریمٕچ آیت کٔر مےٚ تلاوت، اتھ منٛز اللہ تعالیٰ فرماوان، "يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔" یہِ آیت چھِ پانے سمجھاوان۔ صرف چھُنہٕ پنُن پان نارِ جہنم نِش بچاونٕچ کوٗشش کرٕنۍ، یِژٕے یٲژ کوٗشش چھِنہٕ کینٛہہ کہِ پنُن پان بچاوو أسۍ نارِ جہنم نِش۔ نہ، اَسہِ چھِ پننہِ علاوٕ بیٚیہِ تہِ کِہیٖنۍ افرادن ہٕنٛز ذمہٕ دٲری اَسہِ پٮ۪ٹھ آمٕژ ترٛاونہٕ۔ اور اگر پرٛٮ۪تھ کانٛہہ انسان، پرٛٮ۪تھ کانٛہہ فرد پنٕنۍ یہِ ذمہٕ دٲری نِبایہِ، معاشرٕ گژھِ بالکل ٹھیٖک، پانے گژھِ معاشرٕ ٹھیٖک۔ یِم حالات أسۍ وٕنکیٚنَس وٕچھان چھِ، یِمَن حالاتَن ہُنٛد سامنہٕ أسۍ کران چھِ، پرٛٮ۪تھ کانٛہہ چھِ اَسہِ منٛز وَنان، دَپان، ماحول حظ چھُ خراب گوٚمُت، گَرَن ہُنٛد ماحول چھُ خراب، بازرُک ماحول چھُ خراب، دُکانَس پٮ۪ٹھ چھُ ماحول خراب، پرٛٮ۪تھ کُنہِ جایہِ چھُ ماحول خراب۔ زیُٹھ کوٗس روٗد نہٕ کِہیٖنۍ، لۄکُٹ تہٕ بوٚڑ روٗد نہٕ کِہیٖنۍ۔ اور یِتھَے کٔنۍ کانٛہہ پاس و لحاظ چھِنہٕ أسۍ تھاوان کُنہِ تہِ معاملُک، کانٛہہ تمیٖزٕے روٗد نہٕ۔ یہِ چھِ أسۍ وَنان، مگر یہِ رُت ماحول کَمہِ سۭتۍ بَنہِ؟ معاشرٕ کَمہِ سۭتۍ گژھِ ٹھیٖک؟ سٲنۍ انفرٲدی زندگی، اجتمٲعی زندگی کِتھ کٔنۍ گژھِ درست؟ اور اکھ انقلاب اکھ کِتھ کٔنۍ یی؟ راحت تہٕ آرامُک، سہوٗلتُک اور دیندٲری ہُنٛد ماحول کَمہِ ساتہٕ گژھِ قٲیِم؟ اللہ تعالیٰ سمجھاوان تَمہِ خٲطرٕ۔ اَمہِ خٲطرٕ کٔرِو پننہِ ذمہ دٲری ہُنٛد احساس۔ اللہ تعالیٰ فرماوان، اے ایمان آنن والیو لوٗکو، قوا انفسکم و اہلیکم نارا۔ بہٕ چھُ اکھ دوٚیمہِ زندگی یُس موت پتہٕ شروع گژھن واجٮ۪ن زندگی چھِ۔ یِتھ کٔنۍ دُنیاہَس منٛز راحتُک وجوٗد تہِ چھُ، آرام چھُ، سکوٗن چھُ اور سختی تہِ چھِ دُنیاہَس منٛز، مگر ییٚتیُک راحت تہٕ آرام، ییٚتیُک سکوٗن تہِ چھُنہٕ دٲیمی کِہیٖنۍ۔ اور اگر کانٛہہ اِنسان ییٚتہِ مشقتس منٛز چھِ، پریشٲنی منٛز چھِ، سُہ مشقت تہٕ پریشٲنی تہِ چھِنہٕ دٲیمی۔ اللہ تعالیٰ سمجھاوان، بُتھِ یُس زندگی یِنہٕ واجِنۍ چھِ، بُتھِ یُس تُہنٛدِ خٲطرٕ دارالآخرہ، تَمِچ گۄڈٕنِچ منزل چھِ قبر۔ سۄ ٲخرتٕچ زندگی شروع گژھن واجِنۍ زندگی چھِ۔ اور پتہٕ لگہِ بُتھِ یوم الحساب، تَمہِ دۄہ یی پوٗرٕ پٲٹھۍ محاسبہ کرنہٕ، پرٛٮ۪تھ کٲنٛسہِ اِنسانس یی پرٛژھنہٕ، تٔمۍ سٕنٛدِس ذاتس متعلق، تٔمۍ سٕنٛدِ ذمہ دٲری متعلق یی سوال کرنہٕ۔ اللہ تعالیٰ فرماوان، تتہِ تہِ گژھِ فٲصلہٕ۔ کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ گژھِ راحتُک فٲصلہٕ، آرامُک فٲصلہٕ، سکوٗنُک فٲصلہٕ، عزتُک فٲصلہٕ۔ اور تتیُک راحت، تتیُک آرام، تتیُک سکوٗن چھُ دٲیمی سکوٗن۔ اور اصل سکوٗن تہٕ اطمینانٕچ زندگی چھِ ٲخرتٕچ زندگی۔ اور یِتھے کٔنۍ چھِ تتہِ تکلیفُک وجوٗد، عذابُک وجوٗد۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے حفاظت۔ تتیُک تکلیف چھُ واریاہ شدید تکلیف، تتیُک تکلیف چھُ واریاہ سخت تکلیف۔ اور تَمہِ تکلیفٕچ شدت آسہِ، ییٚمیُک أسۍ اندازے ہٮ۪کو نہٕ لگٲیِتھ۔ اللہ تعالیٰ آسہِ باخبر کران، سمجھاوان، اے ایمان آنن والیو لوٗکو، بچٲیِو پنُن پان تہِ اور پنُن اہل و عیال تہِ کَمہِ نِش؟ تَمہِ نارِ جہنم نِش۔ اور تَمِچ شدت چھِ اللہ تعالیٰ بیان کران، سختی کران بیان۔ دُنیاہَس منٛز چھِ أسۍ نار زالان، تَمیُک یُس ایندھن آسان چھُ، ییٚمہِ ذٔریعہٕ نار دزان چھُ، سُہ چھُ زیُن آسان۔ مگر ٲخرتُک یُس جہنمُک یُس نار آسہِ، تَتھ بارس منٛز آو وننہٕ، تَمِچ شدت آیہِ بیان کرنہٕ، سختی آیہِ بیان کرنہٕ۔ یُس قرآنِ کریٖمس منٛز مختلف جاین، مختلف الفاظو سۭتۍ تَمِچ شدت، سختی آیہِ بیان کرنہٕ۔ یتھ جایہِ آو وننہٕ، وقودها الناس والحجارة۔ تَمیُک یُس ایندھن آسہِ، یُس زِنہِ بدلہٕ تَتہِ دَزِ، سُہ کیٛاہ دَزِ؟ زیُن دَزِ نہٕ، بلکہِ تَتھ منٛز دَزِ زِنہِ بدلہٕ اِنسان تہٕ کَنہِ۔ علیہا ملائکۃ غلاظ شداد لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون۔ ییٚتہِ چھِ أسۍ کانٛہہ تہِ بھیانک صورتحال یی، کانٛہہ تہِ پریشٲنی یی زندگی منٛز، أسۍ چھِ سُہ ٹالنٕچ کوٗشِش کران، مختلف طریٖقہٕ، سفٲرِش کرناوان، باقی رشوت دِوان، باقی باقی وَتھ اختیار کران اور تَمہِ نِش بچنٕچ کوٗشِش۔ اللہ تعالیٰ فرماوان، یُس سُہ نار چھُ، تَتھ پٮ۪ٹھ چھِ ماموٗر تِم فرشتہٕ، یِم فرشتہٕ کُنہِ تہِ جایہِ اللہ تعالیٰ سٕنٛز نافرمٲنی بالکل کرٲنی چھِنہٕ کینٛہہ، تِم ہٮ۪کن نہٕ کٔرتھٕے اللہ تعالیٰ سٕنٛز نافرمٲنی۔ تَتھ پٮ۪ٹھ تہِ یِم ماموٗر فرشتہٕ چھِ، تِم چھِ واریاہ سخت اَتھ معاملَس منٛز۔ اللہ تعالیٰ سُنٛد حُکُم کرن تِم پوٗرٕ۔ یُس اِنسان اَتھ نارَس منٛز ترٛاونُک یَس حُکُم میلیو، سُہ یی ترٛاونہٕ اَتھ نارَس، تٔمِس یی نہٕ بخشنہٕ۔ تِم فرشتہٕ آسن بڑٕ سخت، شدتہٕ وٲلۍ، سخت فرشتہٕ آسن۔ لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ تِمن یُس تہِ حُکُم اللہ تعالیٰ سُنٛد میلیو، تَتھ منٛز کرن تِم ہرگز تہِ خۄداے سٕنٛز نافرمٲنی، اور تِم کرن تی یہِ تِمن حُکُم میلیو۔ یِم عذابٕچ سختی تہٕ شدت یُس اللہ تعالیٰ یِم نارٕچ مختلف الفاظو منٛز، مختلف اندازو قرآنِ کریٖمس منٛز واریاہن جایَن بیان کران چھُ، یِم نار نِش بچنُک کیٛاہ طریٖقہٕ کار چھُ۔ اللہ تعالیٰ فرماوان، ییٚتہِ نِبٲیِو پنٕنۍ ذمہ دٲری، یُس ذمہ دٲری اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ ترٲومٕژ چھِ، سُے کوٚر بیان جناب رسول کریم صلی اللہ علیہ وسلم۔ فرموو، تۄہہِ منٛز چھِ پرٛٮ۪تھ کانٛہہ ذمہ دار اور پرٛٮ۪تھ کٲنٛسہِ یی پگاہ پننٮ۪ن ماتحتن ہٕنٛدِس بارس منٛز پرٛژھنہٕ۔ یِتھ کٔنۍ أسۍ تِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام کران چھِ، رِہٲیشہِ ہُنٛد انتظام کران چھِ، باقی ضروٗریاتِ زندگی ہُنٛد انتظام کران چھِ، یِتھَے کٔنۍ چھِ اَسہِ اکھ دیٖنی ذمہ دٲری اکھ اَسہِ پٮ۪ٹھ۔ سۄ دیٖنی ذمہ دٲری تہِ چھِ پرٛٮ۪تھ کٲنٛسہِ پوٗرٕ کرٕنۍ۔ اور جناب رسول کریم صلی اللہ علیہ وسلم فرمو، "الامیر راع"، امیر تہِ چھُ ذمہ دار۔ آز چھِ أسۍ سمجھان، اگر کٲنٛسہِ امارت میلیو، زُشر میلیو، بجر میلیو، کانٛہہ بنیو ریاستُک زیُٹھ، کانٛہہ بنیو مُلکُک زیُٹھ، کانٛہہ بنیو محلُک زیُٹھ، اور کانٛہہ چھُ گریُک خاندار، یِتھ کٔنۍ چھُ آمُت زُشر۔ أسۍ وٕچھان کم از کم گریُک خاندار چھُ اَسہِ منٛز پرٛٮ۪تھ کانٛہہ آسان۔ فرمووُکھ، یُس یہِ امیر چھُ، یُس زیُٹھ مےٚ بنان چھُ، امارت یَس میلان چھُ، کانٛہہ عہدٕ میلان چھُ، خلافت چھُس میلان، آز چھِ اَمہِ خٲطرٕ واریاہ تگ و دو گژھان دُنیاہَس منٛز۔ امیر بننہٕ خٲطرٕ، زیُٹھ بننہٕ خٲطرٕ واریاہ کوٗشِش چلان۔ ییٚلہِ کہِ صحابہٕ صٲب اَمہِ نِش دوٗر ٲسۍ ژلان، تِم ٲسۍ نہٕ اَمہِ خٲطرٕ کانٛہہ پیش قدمی کران۔ کیٛازِ فرمو جناب رسول کریم صلی اللہ علیہ وسلم، یُس اَمہِ خٲطرٕ پیش قدمی کرِ، اَمِچ چاہت کرِ، اوکُن دورنٕچ کوٗشِش کرِ اور پتہٕ کرِ تِم وتہٕ اختیار یِم نہٕ درست وتہٕ چھِ، تٔمِس نِش چھِ اللہ تعالیٰ سُنٛد مدد یِوان تُلنہٕ۔ اور یُس بناونہٕ آو، یُس من جانب اللہ امیر آو بناونہٕ، زیُٹھ آو بناونہٕ، تٔمِس چھِ اللہ تعالیٰ سُنٛد مدد آسان سۭتۍ۔ تٔمِس چھِ اللہ تعالیٰ سُہ صلٲحیت دِوان، تٔمۍ سٕنٛدِ خٲطرٕ سُہ ماحول بنان، تٔمِس سُہ استعداد دِوان۔ سُہ چھُ اصل پٲٹھۍ زُشر کران، سُہ چھُ پننٮ۪ن ماتحتن سۭتۍ رُت سلوک کران۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یِہُنٛد عدل انصاف، یُس أسۍ بار بار بوزان چھِ روزان۔ صحابن منٛز اوس اللہ تعالیٰ ہن عدل انصافٕچ اعلیٰ صلٲحیت تھٲومٕژ موجود۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان پننِس دورِ خلافتس منٛز کہِ اگر آز دریائے فرات کِس کنارس پٮ۪ٹھ کانٛہہ ہوٗن مرِ بۄچھِ ہتہِ، أمِس آسہِ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ مےٚ چھُ پننہِ جایہِ گُمان کہِ شاید ما یی أمِس ہوٗنۍ سٕنٛدِس بارس منٛز تہِ پرٛژھنہٕ مےٚ کہِ چٲنِس حکوٗمتس منٛز کِتھ کٔنۍ موٗد اکھ ہوٗن فاقہٕ۔ یہِ سوال تہِ گژھِ۔ یہِ چھُ سمجھُن کوٗتاہ نازُک معاملہٕ چھُ۔ اور پتہٕ یُس زیُٹھ آو بناونہٕ، امیر آو بناونہٕ، أمِس کۭتیاہ سوالات چھِ۔ توے ییٚمہِ وقتہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد شہادت سپدان چھِ، شہادت برونٛٹھ چھِ صحابہٕ صٲب یِوان، تہٕ بنٲوِنَس پنُن فرزند حضرت عبداللہ ابن عمر رضی اللہ عنہما، یِمن ناو اوس، یِم جلیل القدر صحابہٕ صٲب ٲسۍ، تھوٚد مقام اوسُکھ اللہ تعالیٰ ہن دیُتمُت۔ پتہٕ یِم بنٲوِکھ ٲسۍ تہٕ خلیفہٕ۔ مختلف طریقو ٹول یہِ مطالبہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اور آز چھِ پرٛٮ۪تھ کانٛہہ اَسہِ منٛز کوٗشِش کران، اگر بابہٕ صٲب زیُٹھ چھِ، بابہٕ صٲب أمیٖر چھِ، سُہ چھِ دَپان، "میون نیٚچوٗ گژھِ پَتہٕ اَمہِ جایہِ۔" وٕچھُن کوٗتاہ چھِ ٲخرتس منٛز جواب دہی ہُنٛد احساس۔ یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ مومن مُسلمانس آسُن یِتھَے کٔنۍ۔ فرمووُکھ، خطاب سٕنٛدٮ۪ن اولادن منٛز آو یہِ رز، یہِ پھنٛدٕ أکۍ سٕنٛدِس ۂٹِس منٛز ترٛاونہٕ، یعنی پانس کُن کوٚرُکھ اِشارٕ۔ اَمہِ پتہٕ چھُس نہٕ بہٕ یژھان کہِ یہِ ذمہ دٲری گژھِ بیٚیہِ کٲنٛسہِ تہِ اَسہِ منٛز پیٚنۍ، یہِ ذمہ دٲری کٲنٛسہِ پٮ۪ٹھ، خلافتٕچ ذمہ دٲری۔ کیٛازِ یہِ چھِ واریاہ زیادٕ نازُک ذمہ دٲری۔ کیٛازِ ییٖتٮ۪ن ہُنٛد زیُٹھ اِنسان بنیو، یوٗتاہ تھوٚد زُشر میلیوس، پگاہ چھِ اَتھ بارس منٛز جواب۔ أتھۍ فرمو جناب رسول کریم صلی اللہ علیہ وسلم، "الامیر راع"، امیر تہِ چھُ ذمہ دار، نگہبان، أمِس یی پگاہ پرٛژھنہٕ اَتھ بارس۔ اور أمِس چھِ ماتحت واریاہ لوٗکھ آسان۔ اَتھ منٛز چھِ غریٖب تہِ، اَتھ منٛز چھِ کمزور اِنسان چھِ، اَتھ منٛز چھِ بے بس۔ آز چھِ أسۍ وٕچھان کۭتیاہ لُکن چھِ فاقہٕ لگان دُنیاہَس، کۭتیاہ چھِ پریشان اور کۭتیاہ چھِ رزقس منٛز لت پت عیٲشی کران اور پنٕنۍ دولت سمجھمٕژ، اَسہِ چھِ پنٕنۍ دولت خرچی کرٕنۍ کَمہِ خٲطرٕ؟ پننہِ عیٲشی خٲطرٕ۔ اور تَتہِ چھِ اکھ طبقہٕ اکھ باقٲعدٕ، یِم بِچٲرۍ فاقن ہٕنٛز زندگی گُزاران چھِ، پریشٲنی ہٕنٛز زندگی گُزاران چھِ، تِمن چھِنہٕ کانٛہہ پُرسانہِ حال۔ اور یتھ تہِ جایہِ گژھو، تتہِ یی کتھ ماننہٕ کس منٛز؟ یس اثر رسوخ چھُ، یس پونٛسہٕ چھِ، بِچارٕ أمِس بے بس، بے کس یا غریٖب سٕنٛز کتھ بوزن وول چھُنہٕ کانٛہہ آسان تیار۔ مگر پگاہ چھُ اتھ بارس منٛز جواب۔ یِتھَے کٔنۍ فرمو جناب رسول کریم صلی اللہ علیہ وسلم، الرجل راع على أهل بيته، اکھ مرد، أمِس مردس چھِ ذمہ دٲری پننہِ عیالٕچ، پننہِ گرٕچ۔ اتھ گرس منٛز چھِ، اتھ عیالس منٛز چھِ أمِس خاندارنۍ، اتھ عیالس منٛز چھِ أمِس بچہِ، لڑکہٕ، کورِ۔ اور اگر بیٚیہِ تہِ آسن کینٛہہ أمۍ سٕنٛز ماتحتی منٛز، أمۍ سٕنٛدِس عیالس منٛز، پگاہ یی أمِس مردس اتھ بارس منٛز سوال کرنہٕ۔ یِمن سۭتۍ کوٚرتھا ژےٚ عدل، یِمن سۭتۍ کوٚرتھا ژےٚ انصاف، کانٛہہ زیادتی ما کٔرِتھ ژےٚ یِمن سۭتۍ؟ کھٮ۪ن چٮ۪ن رنٛگۍ، پلوو رنٛگۍ، علاج و معالجہ رنٛگۍ، باقیو رنٛگو۔ اور یِتھَے کٔنۍ دیٖنٕچ یُس ذمہ دٲری اہم چھِ، اَمہِ دیٖنٕچ تلقیٖن، شریعت کٮ۪ن احکامن تہٕ ضٲبطن مُطابق زندگی گُزارنُک درس دیُتتا ژےٚ پننِس عیالس کِنہٕ نہ؟ پگاہ یی پرٛژھنہٕ اتھ بارس منٛز باقٕے۔ أمِس مردس یِتھ کٔنۍ پننِس بارس منٛز یی پرٛژھنہٕ، یِتھَے کٔنۍ أمِس عیالس بارس منٛز تہِ۔ اور آز چھِ وٕچھان، آز چھِ اکھ شخص حلال حرامُک کانٛہہ تمیٖزٕے تھاوان کِہیٖنۍ، دَپان بہٕ چھُس عیال خٲطرٕ یہِ کران۔ اور شیطان تہِ چھُ پتہٕ أمۍ سٕنٛدِ خٲطرٕ یہِ غلط عمل، یُس یہِ حقوٗقن ہُنٛد خیال چھُنہٕ تھاوان کینٛہہ، یُس نہٕ پننہِ کمٲیی ہُنٛد خیال چھُ تھاوان کینٛہہ، یہِ أمِس لگان چھُ اَتہِ حلال یا حرام، یہِ چھُ دباونٕچ کوٗشِش کران، پکناونٕچ کوٗشِش کران۔ اور اتھ منٛز چھُ أمِس شیطان یہِ عمل أمۍ سٕنٛدِ خٲطرٕ مُزین کران، پننہِ عیال خٲطرٕ چھُ ژٕ کران۔ عیال پکناوُن تہِ چھُ ضروٗری۔ نہ، أمِس مردٕ سٕنٛز ذمہ دٲری چھِ یہِ رزقِ حلالُک انتظام کرِ، یہِ کرِ محنت، یہِ کمایہِ رزقِ حلال أمۍ پننہِ عیالہٕ خٲطرٕ۔ اور بیٚیہِ وٕچھ، عیال ما چھُ کُنہِ جایہِ نیران خۄدایَس یِم حدوٗد، یِم ضٲبطہٕ اللہ تعالیٰ ہن سانہِ خٲطرٕ مقرر کٔرمٕتۍ چھِ، یِم حدٕ مقرر کٔرمٕتۍ چھِ، تِمو حدو نٮ۪بر ما چھُ میون عیال کُنہِ جایہِ نیران؟ آز چھِ أسۍ وٕچھان، کٲنٛسہِ منٛز چھِنہٕ یہِ ذمہ دٲری۔ اکھ مرد یُس گرس منٛز آسان چھُ، أمِس چھِ پننہِ عیالٕچ پَیی آسان۔ آز یِم حالات أسۍ نٮ۪برۍ کِنۍ وٕچھان چھِ، مرد چھِ، اگر أمِس سوال کرو، چٲنِس عیالس منٛز چھِ یِتھ کٔنۍ گژھان، فلٲنۍ فرد چھِ یِتھ کٔنۍ فلٲنۍ گۄناہس منٛز مُبتلا، أمِس چھِنہٕ پَیی آسان، توجہ نہٕ دِوان۔ حتیٰ کہِ پننٮ۪ن اولادن ہٕنٛز نگرٲنی، پننہِ اَمہِ گرٕچ نگرٲنی، یہِ ٲس أمِس اکھ اہم ذمہ دٲری اکھ، مگر یہِ چھِ نِباوٲنی کینٛہہ۔ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ تَمِکۍ مُضِر اثرات نٮ۪برۍ کِنۍ، اور پتہٕ چھِنہٕ اَمِکۍ مُضِر اثرات دُنیٲوی زندگی منٛزٕے أمِس پٮ۪ٹھ پٮ۪وان کینٛہہ، أمۍ سٕنٛدِس ذاتس پٮ۪ٹھ نہٕ، أمۍ سٕنٛدِس خاندانس پٮ۪ٹھ یِم مُضِر اثرات ییٚتہِ پٮ۪وان چھِ، بدنٲمی سبب بنان چھِ یہِ، اور بدنٲمی چھِ گژھان، أمۍ سٕنٛز وجاہت چھِ ختم گژھان، أمۍ سٕنٛدِ خاندانٕچ وجاہت چھِ ختم گژھان۔ یِتھَے کٔنۍ آسہِ پگاہ أمِس روزِ محشرس منٛز تہِ اَتھ بارس منٛز سوال۔ تَتہِ تہِ آسہِ أمِس باقٲعدٕ اَتھ بارس منٛز پرٛژھ گٲر۔ اگر ژٕ پانہٕ اوسُکھ نٮ۪ماز پران، گۄڈٕ چھِنہٕ أسۍ پانہٕ تہِ آز پنُن پان سنبھالنہٕ خٲطرٕ تیار، سُدھارنہٕ خٲطرٕ تیار کینٛہہ۔ تَتہِ گژھِ سوال، اگر کٲنٛسہِ فردن پنُن پان سنبھولمُت اوس، سُدھورمُت اوس، تَتہِ گژھِ یہِ سوال، پنُن عیال سُدھورتا ژےٚ کِنہٕ نہ؟ پننِس گرس منٛز کٔرتا ژےٚ دیٖنٕچ فِکر کِنہٕ نہ؟ دیٖنی ماحول کوٚرتا پننِس گرس منٛز قٲیِم کِنہٕ نہ؟ حلال حرامس منٛز تمیٖز کرُن، جٲیز ناجٲیزس منٛز فرق کرُن، صحیح تہٕ غلطس منٛز تمیٖز کرُن، اَمیُک درس دیُتتا ژےٚ پننٮ۪ن اولادن کِنہٕ نہ؟ پننِس عیالس، پننہِ خاندارِ؟ اتھ بارس منٛز یہِ باقٲعدٕ پرٛژھ گٲر۔ یِتھَے کٔنۍ فرموو جناب رسول کریم صلی اللہ علیہ وسلم اَمہِ حدیث چہِ تشریح منٛز، کس پٮ۪ٹھ کۭژاہ ذمہ دٲری، کُس کُس ذمہ دٲری چھِ، یُس أسۍ پانہٕ پتہٕ الگ الگ ہٮ۪کو پرٛٮ۪تھ کُنہِ جایہِ پانہٕ تہِ یہِ سمجھِتھ، کس سٕنٛز کمہِ جایہِ کیٛاہ ذمہ دٲری چھِ بنان۔ اور خاتوٗن متعلق فرموو، المرأة راعية على بيت زوجها وولدها۔ أکِس خانداری، أکِس خاتوٗن چھِ ذمہ دٲری پننِس خاندار سٕنٛدِ گرٕچ۔ أمِس یُس گرٕ چھُ، اَتھ منٛز یُس مال جایداد چھُ، چوٗنٛکہِ خاندار درٛاو نٮ۪بر، یہِ درٛاو دۄہس، أمِس ہٮ۪کن کُنہِ ساتہٕ نٮ۪بر واریاہ ٹایم تہِ لٔگِتھ، مگر پتہٕ کنہِ کس چھِ گرٕچ ذمہ دٲری؟ پتہٕ کنہِ چھِ ذمہ دٲری أمۍ سٕنٛز خاندار۔ اور یِتھَے کٔنۍ یِم اولاد چھِ، یِمن اولادن ہٕنٛز صحیح تعلیٖم، صحیح تربیت، اَمِچ ساروی کھۄتہٕ گۄڈٕنِچ ذمہ دٲری یُس آسان چھِ، سُہ چھِ بچن ہٕنٛز ماجہِ اَمِچ ذمہ دٲری۔ گۄڈٕنیُک درسگاہ چھُ أمۍ سُنٛد ماجہِ ہٕنٛزٕے خوٗن۔ توے چھِ أسۍ آز وٕچھان، ییٚلہِ أسۍ تاریخ پران چھِ، اَسہِ چھِ تاریخ کٮ۪ن اوراتن منٛز بڑِ بجہِ بجہِ شخصیات یِوان حظ۔ صحابن ہٕنٛدۍ دورٕ پتہٕ تہِ، سُہ اوس بہرحال مُبارک دورٕے، تَمہِ پتہٕ تہِ چھِ اَسہِ واریاہس کالس بجہِ بجہِ شخصیات یِوان حظ۔ انتہٲئی قد آور شخصیات، یِمن اللہ تعالیٰ ہن علم اوس دیُتمُت، عمل ٲس دِژمٕژ، تقویٰ پرہیزگٲری ٲس دِژمٕژ۔ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، تِمن کِتھ کٔنۍ مِلیو یہِ مقام؟ تِمن چھُنہٕ کُنہِ دیٖنی ادارسٕے منٛز یہِ مقام مِلیومُت۔ یہِ چھُنہٕ کٲنٛسہِ بٔڑِس اُستادس نِش پران پران یہِ مقام مِلیومُت کینٛہہ، بلکہِ ییٚلہِ أسۍ وٕچھان چھِ، تتھ منٛز چھِ تِہنٛزن ماجن ہُنٛد بوٚڑ اکھ رول۔ ماجو چھُ یہِ رول، یہِ ذمہٕ دٲری نِبٲومٕژ، یُس بیان کٔر جناب رسول کریم صلی اللہ علیہ وسلم، "المرأة راعية على بيت زوجها وولدها۔" خاتوٗن چھِ ذمہٕ دٲری پننہِ خاندار سٕنٛدِ گرٕچ۔ یعنی کہِ خاندار چھِ پٔتۍ کِنۍ، سُہ درٛاو نٮ۪بر، ڈیوٹی گوٚو، دُکانس پٮ۪ٹھ گوٚو، باقی کامہِ کرنہِ گوٚو، خاندار چھِ پٔتۍ کِنۍ، یہِ مرضی یِوان چھِ، تہِ چھِ تٔمِس سُہ کران۔ نہ، سُہ چھُ پننہِ خاندار سٕنٛدِ اَمہِ جایدادٕچ مُکمل رٲچھ کران، خیال تھاوان۔ اور سۭتۍ سۭتۍ یِم بچہِ چھِ، یِمن بچن ہٕنٛز تعلیٖم تربیت پٮ۪ٹھ چھُ واریاہ زور دِوان۔ ییٚلہِ أسۍ سمجھو اکھ موج کِتھ کٔنۍ بنہِ اتھ قٲبِل، سۄ کرِ پننٮ۪ن بچن ہٕنٛز تربیت، سۄ ہیٚچھنایہِ تِم شروع پٮ۪ٹھ، کلمہٕ ہیٚچھنایہِ، یِتھ کٔنۍ سانہِ پرٛانہِ ماجہِ أسۍ وٕچھان چھِ، تِم ٲسۍ واقعات بوزناوان، اسلٲمی واقعات، صحابہٕ صٲبن ہٕنٛدۍ واقعات، بُزرگن ہٕنٛدۍ واقعات۔ بچن ٲسۍ لۄکٹہِ پٮ۪ٹھٕے یِم واقعات یاد، موج ٲس یِم بیان کران۔ آز ییٚلہِ گوٚو، اَسہِ آیہِ یہِ کَتھ سمجھس منٛز کہِ موج چھُ گۄڈٕنیتھ گژھِ پانہٕ سۄ اَتھ قٲبِل آسٕنۍ، تٔمِس گژھِ دیٖنی فہم آسُن، تٔمۍ گژھِ قرآن آسُن پوٚرمُت، تٔمۍ گژھن حدیث پاک آسٕنۍ پٔرمٕتۍ، تٔمِس گژھِ سیٖرتُک مُطالعہ تہِ کینٛژھا آسُن، تٔمِس گژھِ دیٖنی بیدٲری آسٕنۍ، ییٚمہِ سۭتۍ سُہ پتہٕ اَتھ قٲبِل بنہِ، سُہ کرِ پننٮ۪ن بچن ہٕنٛز تربیت۔ آز چھِ وٕچھان أسۍ تَتھ معاملَس منٛز بالکل أسۍ فیل۔ کیٛازِ أمِس کورِ، یہِ ٲس بحیثیت کوٗر پننِس مٲلِس نِش، تَمہِ ساتہٕ چھِنہٕ مٲلۍ پنٕنۍ ذمہٕ دٲری نِبٲومٕژ۔ تٔمۍ چھِنہٕ أمِس کورِ گرِ قرآنٕے پرنومُت، تٔمۍ چھِنہٕ أمِس دیٖنی سمجھومُت کینٛہہ۔ پتہٕ یُتھُے یہِ بیٚکہِ سٕنٛدِس گرس منٛز گژھان چھُ، آز چھِ أسۍ وٕچھان حالات، اللہ تعالیٰ کٔرِنۍ رحم و کرم، سماجس منٛز چھِ انتہٲئی قسمٕچ ظلم و زیادتی۔ ییٚتہِ مرد زیادتی کران چھِ خاتوٗنن پٮ۪ٹھ، ظلم و تشدد کران، سمجھنی کینٛہہ۔ یُس تِمن آو وننہٕ، "الرجل راع على اہل بیت"۔ أمِس مردس چھِ ذمہٕ دٲری، تٔمِس چھِ اسلٲمی طرز مُطابق، شریعت کٮ۪ن احکامن تہٕ ضٲبطن مُطابق ازدواجی زندگی گُزارٕنۍ، پننہِ خاندارنہِ سۭتۍ پیش یُن۔ تِم چھِ تِتھۍ تِتھۍ معاملات، اَسہِ نِش چھِ معاملات یِوان، عجیب و غریب معاملات چھِ یِوان۔ اور مُسلمانن ہُنٛد معاملہٕ ووت سپریم کورٹس۔ تَتہِ تہِ یِوان وننہٕ، دَپان، مُسلمانن سمجھٲیِو ازدواجی زندگی کیٛاہ گوٚو، یِمن سمجھٲیِو خانداری کیٛاہ گوٚو، یِمن سمجھٲیِو گرس منٛز کِتھ کٔنۍ چھِ اَسہِ پنٕنۍ ذمہٕ دٲری نِباوٕنۍ۔ حالانکہ أمِس مُسلمانس ییٚمہِ وقتہٕ نکاح کوٚرمُت چھُ، اَسہِ چھُ یہِ نکاح پرُن کوٗشِش کران مسجد شریٖفس منٛز پرُن، یا تِژھ محفل منٛز، تَتھ مجلس منٛز ییٚتہِ یِم خرافات آسن، باقٕے یِم رسومات آسن کینٛہہ۔ مجلس کٔر اور تَتہِ چھُ خطبہٕ یِوان دِنہٕ، یِتھ کٔنۍ أسۍ جمعہ نمازِ برونٛٹھ خطبہٕ دِمو، عیٖد دۄہ چھِ أسۍ عیٖد نمازِ پتہٕ دِوان خطبہٕ، کیٛازِ جمعہ نمازِ چھِ اہمیت۔ ہفتس پٮ۪ٹھ یِوان واز پرنہٕ، عیٖد نمازِ پتہٕ چھُ خطبہٕ دِوان، چھِ اکھ بٔڑ نصیحت آسان، ؤریَس پٮ۪ٹھ چھِ آسان۔ یِتھَے کٔنۍ چھُ ییٚمہِ ساتہٕ زوجینن درمیان ایجاب و قبول گژھان چھُ، تَمہِ ساتہٕ چھُ مولوی صٲب خطبہٕ تہِ۔ خطبس منٛز چھِ ترٛےٚ آیات کریمہ یِوان پرنہٕ، ترٛیشوَے منٛز چھِ تقوی تلقین۔ خدایس کھوژِو، پگاہ چھُ خدایس برونٛہہ کنہِ جواب دیُن۔ مگر نہ بوٗز سُہ خطبہٕ کٲنٛسہِ اور نہ آو کٲنٛسہِ سمجھس منٛز، بلکہِ یہِ چھُ آسان باقین خرافاتن ہٕنٛز تیٲری خٲطرٕ چھِ أسۍ خانٛدرٕ خٲطرٕ آسان ؤری رٮ۪تہٕ وادو پٮ۪ٹھ تیٲری کران۔ خانٛدر چھُ کرُن، یِم یِم سوٗٹ گژھن آسٕنۍ، یوٗتاہ سۄن گژھِ آسُن، مکانس گژھِ یِتھ کٔنۍ زوٗل کرو أسۍ مکانس، دعوتہٕ چھِ ییٚتٮ۪ن کرٕنۍ، دعوت کارڈ چھِ لیکھٕنۍ، یتھ پٮ۪ٹھ أسۍ لچھِ ووٚد رۄپیہِ خرٕچ کران۔ مگر ییٚمہِ ساتہٕ نکاح پرنُک ٹایم واتان چھُ، گۄڈٕنیتھ گژھِ نہٕ ٹایمس پٮ۪ٹھ نکاح۔ مولوی صٲبس پیٚیہِ پیارُن دۄہس برابر۔ سُہ بِچارٕ کمزورٕے، سماجس منٛز ساروی کھۄتہٕ کمزور۔ یہِ ہیٚکہِ نہٕ ؤنِتھ کینٛہہ، بہٕ چھُس ٹایمُک پابند، مےٚ چھُے نہٕ تیوٗت ٹایم، ؤنِتھ تہِ ہیٚکہِ نہٕ۔ أمِس پیٚیہِ گۄڈٕنٮ۪تھ پیٛارُن، صُبحٕکۍ پٮ۪ٹھ، پَتہٕ آسہِ وَننَس ییٚمہِ ٹایمہٕ گژھِ، ییٚمہِ ٹایمہٕ پیٖشنہٕ پَتہٕ حظ گژھِ، کُنہِ ساتہٕ وَننَس عصرٕ پَتہٕ حظ گژھِ۔ اَسہِ سۭتۍ گٔے واریاہ پھِرِ یِتھۍ معاملات۔ ظہر پَتہٕ حظ گژھِ نِکاح، پَتہٕ حظ گژھِ عصرٕ پَتہٕ نِکاح، پَتہٕ گژھان شام پَتہٕ تہِ کینٛہہ، پَتہٕ گژھان کھۄفتَن پَتہٕ تہِ کینٛہہ۔ رٲژ سٕنٛز 10 بَجہِ آسان مَحلَس۔ یہِ چھُ غریٖب ماحول چھُ۔ پَتہٕ چھِ وَنان، وۄنۍ حظ چھُ نِکاح پَرُن اَسہِ، نِکاح رَژھِ ہنا اَکھ حظ چھِ پَرٕنۍ، جلدی جلدی حظ گژھِ اَتھ منٛز گژھُن۔ خانٛدرٕچ تیٲری کوٗتاہ ٹایم لوٚگ؟ حالانکہ خانٛدرٕچ اصطلاح چھِی نہٕ شریعتس منٛز کُنہِ۔ خانٛدر چھُنہٕ کانٛہہ لفظٕے، صرف نکاح۔ اور یہِ نکاحس منٛز اوس یہِ خطبہٕ سمجھُن اصل پٲٹھۍ۔ یہِ خطبہٕ کیٛاہ چھُ اَسہِ سمجھاوان؟ مردس کٕم ذمہ دٲری گٔے عٲیِد، أمِس کیٛاہ چھُ وۄنۍ کرُن پننہِ خاندارنہِ؟ اَسہِ ییٚلہِ نہٕ سمجھسٕے منٛز آیہِ کہِ یِہوٚے ازدوٲجی زندگی بنایہِ أمۍ سٕنٛز شخص سٕنٛز بدنٲمی ہُنٛد ذٔریعہٕ تہِ، أمۍ خاندانٕچ بدنٲمی ہُنٛد ذمہ دٲری، اور پتہٕ پیوٚو اسلامس پٮ۪ٹھ تہِ ووت اَمیُک، سٲنِس دیٖنس پٮ۪ٹھ لوٚگ اکھ دباو۔ اور مسلمان چھِ یِوان، وٕنکیٚنس چھِ یِوان وننہٕ، مسلمان سمجھٲیِو، ترٛےٚ طلاق ٲسۍزیو نہٕ اَکے ساتہٕ دِوان۔ یہِ چھُ شریعتس منٛز ہٲیِتھ۔ طلاقُک نظام تہِ آو بیان کرنہٕ، نکاح تہِ آو سمجھاونہٕ۔ پتہٕ آو وننہٕ، یہِ طلاق کوتاہ چھُ، ترٛےٚ طلاق اَکے ساتہٕ دیُن کوتاہ بوٚڑ جُرم چھُ، یہِ آو سمجھاونہٕ۔ مگر چوٗنٛکہِ عملی زندگی چھِ یہِ، اَتھ پٮ۪ٹھ گژھِ وۄنۍ یِہوٚے تبصُر، مُسلمانن چھِنہٕ پَیی۔ یِمَن چھِنہٕ ذرا یِم کَتھٕ یِوان سمجھاونَے کینٛہہ۔ یِمَن چھِنہٕ اَتھ بارَس منٛز پَے، ییٚلہِ کہِ پرٛٮ۪تھ کٲنٛسہِ مردَس تہِ گژھِ پَے آسٕنۍ، پرٛٮ۪تھ کٲنٛسہِ فردَس گژھِ اَتھ بارَس منٛز پَے آسٕنۍ، ازدواجی زندگی ہُنٛد اصوٗل کیٛاہ چھُ۔ تہٕ بہٕ اوسُس عرض کران، یِتھ کٔنۍ مرد ناکام چھُ، سُہ چھُنہٕ یہِ، یُس فرموو جناب رسول کریم صلی اللہ علیہ وسلم، "الرجل راع على اہل بیتہ"، أمِس مردس چھِ پننہِ گرٕچ، پننہِ عیالٕچ، پننہِ خاندارِ ہٕنٛز، پننٮ۪ن اولادن، پننٮ۪ن ماتحتن ہٕنٛز ذمہ دٲری، أمِس چھِ یِم ذمہ دٲری ہُنٛد خیال تھاوُن۔ یِتھَے کٔنۍ چھُنہٕ خاتوٗن تہِ پَے، خاتوٗن چھِ دیٖنٕچ پَیی آسان۔ اَسہِ چھُ سمجھُن حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ پگاہ آسن تِم جنتٕچن تمامن خواتیٖنن ہٕنٛز سردار۔ فاطمۃ سیدۃ نساء اہل الجنہ۔ خطبس منٛز چھِنہٕ حظ أسۍ پران؟ جنتٕچن تمام خاتوٗنن ہُنٛد سردار کُس آسہِ؟ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ کۭژاہ سادٕ زندگی۔ اور حدیث منٛز چھُ باقٲعدٕ بیان آمُت کرنہٕ، گرٕچ محنت ٲسۍ یِم آیہِ کران، تِمن دۄہن ٲس نہٕ یہِ سہوٗلت کہِ بٹُن ترٛوو یَلہٕ تہٕ بتہٕ گوٚو تیار، سیُن گوٚو تیار، چاے گٔے تیار۔ نہ، محنت ٲس پٮ۪وان۔ چھِ باقٲعدٕ تندوٗرس منٛز ژۄچہِ بناونہِ، زالُن یہِ، زیُن اَنُن، ہایہِ لارِ، پلو گژھن خراب، اتھٕ گژھن خراب، واریاہ محنت چھِ اَمہِ خٲطرٕ کران۔ أزیُک دور چھُنہٕ کینٛہہ، یہِ ترقی یافتہٕ دور چھُنہٕ کینٛہہ۔ اور بیٚیہِ اوس پٮ۪وان اوٹ پیٖسُن پانے، گرٛٹہٕ، اتھٕ گرٛٹہٕ چلاوُن۔ یِم اتھٕ گرٛٹہٕ سۭتۍ آسہٕ ہٹہٕ لجمٕژ تِمن دستِ مبارکن، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ پتہٕ ووت اکھ موقعہٕ اکھ، واریاہ تکلیف ٲسۍ واتان ییٚمہِ ذٔریعہٕ۔ خیبر کِس موقعس پٮ۪ٹھ چھِ واریاہ مالِ غنیمت یِوان مُسلمانن نِش۔ اتھ منٛز آیہِ غلام، اتھ منٛز آیہِ باندی، خاتوٗن آسہٕ یِم، کورِ۔ واریاہ گٔے حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا نِش، دوٚپُس، "آز کٔرۍزِ عرض جناب رسول کریم صلی اللہ علیہ وسلم، اَتہِ یِیہِ مےٚ باندی اکھ، اکھ غلامہ اکھ، یُس پوشان آسہِ یہِ اوٹ پیٖسنس منٛز۔" بہرحال، یِمن تہِ آیہِ ذہنس منٛز کتھ، یِمو واتنوو یہِ کتھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا نِش۔ کہِ یہِ کتھ واتنٲیزیو تُہۍ جناب رسول کریم صلی اللہ علیہ وسلم نِش کہِ آز چھِ واریاہ غلام باندی آمژٕ، اکھ ہا میلے مےٚ تہِ گرس منٛز آسہِ ہے کٲم وٲم کرٕنۍ۔ وٕچھِو مِزاج کیٛاہ چھُ۔ أسۍ کیٛاہ چھِ آز، أسۍ کِتھ کٔنۍ چھِ پننہِ مالُک استعمال کران، سٲنۍ زِٹھۍ کیٛاہ چھِ کران، سٲنۍ حُکمران کیٛاہ چھِ کران۔ جناب رسول کریم صلی اللہ علیہ وسلم چھِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا بُلٲیِتھ اَنان۔ بس چٲنۍ کتھ بوٗز مےٚ، تُہُنٛد درخواست کیٛاہ چھُ، مُطالبہٕ کیٛاہ چھُ، اتھ پٮ۪ٹھ کوٚر مےٚ غور و فکر، مگر چون مول دی نہٕ ژےٚ کانٛہہ تہِ غلام تہٕ باندی تیٖتِس کالس کہِ ییٖتِس کالس نہٕ مدیٖنہ پاکس منٛز یہِ سہوٗلت سارنٕے نِش آسہِ۔ اور سُہ کِتھ کٔنۍ ہیٚکہِ وٲتِتھ پرٛٮ۪تھ کٲنٛسہِ نِش؟ بس اَمہِ بجایہِ چھِ میٲنۍ راے یہِ، غلام تہٕ باندی چھِنہٕ ژھانڈٕنۍ، پانے چھِ یہِ کامہِ ہن کرٕنۍ۔ اَمہِ بجایہِ دِمہٕ بہٕ زیادٕ نفع وول اکھ نُسخہٕ اکھ، بہتریٖن اکھ نُسخہٕ اکھ، یُس أسۍ تہِ پران چھِ، اتھ چھِ ونان تسبیح فاطمی۔ بس شۄنٛگٕنۍ ییٚلہِ بسترس پٮ۪ٹھ آسکھ یِوان آرام کرنہٕ خٲطرٕ، اتہِ ٲسۍ زِ پران سبحان اللہ 33 پھِرِ، الحمدللہ 33 پھِرِ، اللہ اکبر 34 پھِرِ۔ اتھ چھِ ونان تسبیح۔ یہِ چھُ یہِ گژھِ زندگی آسٕنۍ۔ اور یہِ چھُ سمجھُن کہِ دیٖن کیٛاہ چھُ اَسہِ نِش یژھان، دیٖن کیٛاہ چھُ مُطالبہٕ کران۔ تہٕ اَتہِ آیہِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛز یہِ مُبارک زندگی، یِم پگاہ جنتہٕ چٮ۪ن سارنٕے خاتوٗنن سردار آسہِ۔ یہِ آیہِ مثال بنٲوِتھ پیش کرنہٕ اُمت مسلمہ چٮ۪ن تمامن ماجن تہٕ بیٚنٮ۪ن خٲطرٕ۔ تُہنٛز زندگی تہِ گژھِ یِتھَے کٔنۍ۔ تُہنٛز زندگی تہِ، یہِ دُنیاہُک مشقت، ییٚتہِ چھِ یِم اَتھن ہٹہٕ کھسنہِ پتہٕ، یِم مشقت، یِم چھِنہٕ کانٛہہ دٲیمی مشقت، یِم چھِ ختم گژھن واجٮ۪ن۔ ییٚتیُک آرام چھُنہٕ زیادٕ ٹایمس روزن وول کینٛہہ۔ بُتھِ چھِ اکھ زندگی اکھ، ییٚتہِ مُسلمانس باقٲعدٕ پرٛژھنہٕ یی۔ توے چھُ اللہ تعالیٰ قرآنِ کریٖم چہِ یتھ آیتہِ منٛز فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم۔ اور یتھ حدیث پاکس منٛز تہِ فرمو جناب رسول کریم صلی اللہ علیہ وسلم، کلکم راع و کلکم مسئول عن رعیتہ۔ پرٛٮ۪تھ کانٛہہ چھُ تۄہہِ منٛز ذمہ دار اور پرٛٮ۪تھ کٲنٛسہِ یی تہِ تٔمۍ سٕنٛدِ ذمہٕ دٲری ہٕنٛدِس بارس، تٔمۍ سٕنٛدِ ماتحتن ہٕنٛدِس بارس منٛز، یِم ماتحت تٔمِس آسن۔ اور یِم ذمہٕ دٲری تٔمِس سپرد آیہِ کرنہٕ، یِمن افرادن ہٕنٛز ذمہٕ دٲری آیس ترٛاونہٕ، یِمن چیٖزن ہٕنٛز ذمہٕ دٲری آیس ترٛاونہٕ، پگاہ یی باقٲعدٕ اتھ بارس منٛز پرٛژھ گٲر کرٕنۍ۔ لہذا چھُ اتھ معاملس منٛز سنجیدٕ بنُن۔ قرآنِ کریم تہِ چھُ بیان کران، اے ایمان آنن والیو لوکو، قوا انفسکم و اہلیکم وقودها الناس والحجارة۔ یہِ یقیٖن یَس تہٕ پَس ییٚلہِ آسہِ، تَوَے چھُ ٲخرتُک عقیٖدٕ قرآنِ کریٖمن بطور خاص بیان کوٚرمُت، وبالآخرة هم یوقنون۔ مومن مسلمان چھِ ٲخرتس پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ، اتھ زندگی پٮ۪ٹھ یقیٖن تھاوان، یَس تہٕ پَس تھاوان کہِ یہِ زندگی چھِ ختم گژھن واجِنۍ زندگی اور ہمیشہ روزن واجِنۍ زندگی چھِ ٲخرتٕچ زندگی۔ آز چھِ أسۍ وٕچھان، اور یہِ چھُ قرآنِ کریم جایہِ جایہِ بیان کران، وضاحتاً، کنایتاً، کہِ یُس انسان دُنیاہس منٛز تقویچ وتھ اختیار کرِ، پرہیزگٲری ہٕنٛز وتھ اختیار کرِ، دیٖنٕچ وتھ اختیار کرِ، حلالٕچ وتھ اختیار کرِ، أمِس میلہِ دُنیاہس منٛز تہِ کامیٲبی اور ٲخرتس منٛز تہِ میلہِ کامیٲبی۔ یا وننہٕ، ولا تموتن الا وانتم مسلمون۔ ٲخری دمس تام، ٲخری شاہس تام چھُ انسانس دیٖنس پٮ۪ٹھ استقامتُک مظٲہرٕ کرُن۔ آز یِم حالات أسۍ پوٗرٕ عالمس منٛز وٕچھان چھِ، پانہٕ أسۍ وٕچھان چھِ، سانٮ۪ن گرن منٛز کم پریشٲنی چھِ، نٮ۪بر سماجس منٛز کم پریشٲنی چھِ، أنٛدۍ پٔکۍ کم پریشٲنی چھِ، اور غٲرن ہٕنٛدِ طرفہٕ کم حالات چھِ اَسہِ پٮ۪ٹھ آمٕتۍ مسلط کرنہٕ۔ تَمِچ بُنیٲدی ییٚلہِ أسۍ وجہ وٕچھو، مُسلمان روٗدُے نہٕ تَتھ پٹرِ پٮ۪ٹھ کینٛہہ، یَتھ پٹرِ پٮ۪ٹھ روٗزِتھ أمِس پنٕنۍ زندگی ٲس گُزارٕنۍ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اللهم احفظنا من جميع الآفات والعاهات والبليات۔ اللهم احفظنا من شرور أنفسنا ومن سيئات أعمالنا۔ ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك.